ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سلسلہٕ وار پروگرام قداوار ہٮ۪تھ چھِ أسۍ آز بیٚیہِ تۄہہِ برونٛہہ کنہِ حٲضِر، تہٕ یہِ چھُ أمِس سانہِ پروگرامُک ترٛیٚیِم قٕسط۔ سانہِ پروگرامٕکۍ مہمان چھِ پروفیسر شاد رمضان۔ پروفیسر شاد رمضان چھُ پانے اکھ بوٚڑ اکھ تعارُف۔ یِم چھِ کٲشرِ ادبٕکۍ وۄستاد روٗدۍمٕتۍ تہٕ یونیورسٹی منٛز کٲشرِ ڈپارٹمنٹٕکۍ زِٹھۍ روٗدۍمٕتۍ، تہٕ یِہُنٛد کوتاہ دیُت چھُ ادبس، تہِ آسہِ تۄہہِ پانے تران فِکرِ، ییٚمہِ ساتہٕ یِمن سۭتۍ أسۍ کتھ چھِ کران تہٕ یِم کِتھ پٲٹھۍ چھِ وٮ۪ژھناوان للہٕ موج۔ آز چھُ للہٕ ماجہِ ہُنٛد ترٛیٚیِم قٕسط اَسہِ اوٚنمُت۔ پٔتمٮ۪ن دۄن قٕسطن منٛز کٔر اَسہِ وضاحت، تہٕ آز تہِ کرو أسۍ أتھۍ پٮ۪ٹھ وضاحت کہِ للہٕ موج کیٛاہ چھےٚ، للہٕ ماجہِ ہُنٛد دیُت کوتاہ چھُ۔ تہٕ سلام کرو شاد صٲبس۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم۔ شاد صٲب، تُہُنٛد شُکریہ۔ شُکریہ۔ استقبال کہِ تُہۍ اوٚنوٕ تشریٖف سٲنِس پروگرامس منٛز۔ سوال چھُ، یوٚتانۍ أسۍ للہٕ موج وٕچھون، وننہٕ چھُ یِوان، یُس تُہُنٛد زمانہٕ اوس، للہٕ ماجہِ ہُنٛد زمانہٕ اوس، یہِ ہسا ٲس فلسفی۔ بہٕ چھُس نہٕ ونان ٲس، یہِ چھےٚ فلسفی، یہِ چھِ شٲعر، تہٕ یہِ ہسا ٲس سنسکرت زبٲنۍ ہٕنٛز اکھ عٲلِم۔ ییٚمہِ ساتہٕ للہٕ موج آیہِ تہٕ یوٚتانۍ سُہ درٛایہِ، اَمہِ ساتہٕ اَتھ یُس اَتہِ دربار اوس، اَتھ دربارَس منٛز کۄس زبان ٲس اَمہِ ساتہٕ چلان؟ وٕچھِو، 14ہِم صدی اوس، اَمہِ دۄہ اوس اَسہِ سنسکرت زبان، فارسی، نہ، یہِ علمی زبان۔ سنسکرت۔ سنسکرت ٲس علمی زبان تہٕ سنسکرت ٲس درسی زبان تہٕ سنسکرت ٲس سرکٲرۍ زبان تہِ۔ اچھا، گوٚو یہِ ٲس پرٛٮ۪تھ عنوانَس منٛز ٲس صرف اوس سنسکرت، کیٛازِ بیٚیہِ ٲس یہِ صدیو پٮ۪ٹھ اَمہِ ساتہٕ، صدیو پٮ۪ٹھ۔ اَتھ دورَس منٛز تہِ ٲس یِہے زبان، بلکہِ ٲس سانٮ۪ن عٲلمَن ہٕنٛز، سانٮ۪ن دربارٮ۪ن ہٕنٛز، سانٮ۪ن شٲعرَن ہٕنٛز زبان سنسکرت۔ یُس تُہۍ لَلِ برٛونٛہِم علم وٕچھِو، سُہ چھُ اَسہِ زیادٕ سنسکرت۔ سنسکرت۔ کٲشرِس منٛز اگر آسہِ تہِ، اوسمُت تہِ چھُ، اَتھ چھُ اَسہِ تٲریٖخ گواہ، مگر سُہ چھُنہٕ اَسہِ نِش موٗجوٗد کینٛہہ، سٮ۪ٹھاہ کم چھُ۔ تیٚلہِ چھےٚ یِہوٚے وجہ کہِ یِم لَلِ ہِنٛدۍ واکھ چھِ، سنسکرت چھُ یِمن منٛز کُنہِ کُنہِ اَسہِ نظرِ گژھان۔ یِمن منٛز چھُ اَسہِ سنسکرت تہِ، فارسی تہِ، عربی یہِ چھُ وجہ کہِ اَمہِ ساتہٕ ٲس سنسکرت ٲس نہٕ اَسہِ، مطلب، اَسہِ ٲس، مطلب، سرکٲرۍ زبان، علمی زبان، درسی زبان، مذہبی زبان، بیٚیہِ مذہبی زبان تہِ ٲس سنسکرت اَسہِ۔ فارسی ٲس وۄنۍ وٲرِد سپدان نٔو، پتہٕ گٔے بڈشاہٕنِس دورس منٛز گٔے پتہٕ یہِ، بنے یہِ سرکٲرۍ زبان۔ وۄنۍ ووٚنوُ تۄہہِ کہِ تُہُنٛد چھُ سوال زبردست اہم کہِ ہے، أمۍ کیٛازِ ورتٲو کٲشِر زبان، ییٚلہِ زن امہِ وقتٕکۍ عٲلِم ٲسۍ سنسکرت بولان؟ بیٚیہِ اوس أمِس تہِ پانہٕ دسترس اتھ زبٲنۍ پٮ۪ٹھ۔ زبردست دسترس۔ تہٕ یہِ کیٛازِ گٔیہِ مجبوٗر کٲشِر زبان پکناونہٕ خٲطرٕ؟ وٕچھِو، یِم زن بٔڑۍ لُکھ آسان چھِ، بٔڑۍ لُکھ، گریٹ پیپل یِمن أسۍ ونان چھِ انگریزی پٲٹھۍ، عظیٖم۔ أسۍ ہٮ۪کو نہٕ عظیٖم سارنٕے سۭتۍ جوٗڑِتھ کینٛہہ۔ للہِ سۭتۍ چھِ أسۍ جوڑان عظیٖم، بیٚیہِ شیخ العالمس سۭتۍ، وُنِس تام دۄن شخصن سۭتۍ۔ تِمن چھِ پتہ آسان کہِ یُس ہسا پنٕنۍ ماجہِ زٮ۪و چھِ، یہِ ہسا چھِ اکہِ قومٕچ پرزنتھ آسان، آیڈنٹی آسان، شناخت آسان۔ نمبر 1۔ نمبر 2 کہِ یُس زن باوتھ چھُ انسان سُنٛد وسیٖلہٕ چھُ زبانٕے۔ زبان، پٔزۍ پٲٹھۍ۔ کہِ یُس تُہۍ پننہِ ماجہِ زٮ۪وِ منٛز ہیٚکِو کُنہِ خیالس باوتھ دِتھ، سُہ یی نہٕ بیٚکِس زبٲنۍ منٛز۔ وۄنۍ وَنو کہِ نہ حظ، تَمہِ ساتہٕ تہِ ٲسۍ یِم سنسکرت عٲلِم ٲسۍ، تِمو نفیٖس پٲٹھۍ باوتھ دِژ علمس، یہِ چھُ صحیح۔ مگر تُہۍ وٕچھِو کہِ تِم کتنس چھِ آز، تِم چھا موٗجوٗد؟ تِمو منٛز چھا اَسہِ ویوٚد چھا کٲشرِس کانٛہہ ناو؟ گوٚو لل چھِ گۄڈٕنِچ شٲعری، ییٚمۍ شعوٗری طور سنسکرت ترٛوو، دربار ترٛوو، تِمن ہُنٛد دباو ترٛوو۔ کیٛازِ آز یُس کتھ کران چھُ کانٛہہ انگریزی پٲٹھۍ، تۄہہِ چھُو باسان یہِ چھُ کیٛاہ تام عٲلِم۔ صحیح۔ تہِ چھُنہٕ پوٚز آسان کینٛہہ۔ بیسِکلی تٔمِس منٛز کۭژاہ کیپیسٹی آسہِ أنٛدرٕ علمٕچ۔ للہِ ٲس پتہ، مےٚ ؤنۍتن کانٛہہ بوٚڑ یا متہٕ ؤنۍتن۔ تٔمۍ سُنٛد اکھ واکھ پرٕ بہٕ۔ گال گٔنٛڈنٮ۪م۔ گال؟ گٔنٛڈنٮ۪م۔ بول پٔرنٮ۪م۔ دٔپنٮ۪م تی یۄس یہِ روٗژے۔ یعنی کانٛہہ لیٚکہٕ کٔڑتنٮ۪م، کانٛہہ بدرد ؤنۍتنٮ۪م، ییٚمِس یہِ خۄش گژھِ تہِ ؤنۍنٮ۪م۔ سُہ حظ قسمو پوٗز کٔرۍزٮ۪م۔ اگر مےٚ یِم تِتھَے کٔنۍ پوٗزا پوٗزن، یِتھ کٔنۍ خۄدایَس پوٗز کران چھِ، تیٚلہِ تہِ گژھِ نہٕ مےٚ کِہیٖنۍ۔ صحیح۔ بہٕ اَمہِ لٲنۍ تہٕ کَس کیٛاہ موٗژے؟ مےٚ کیٛاہ گژھِ اَمہِ سۭتۍ؟ کِہیٖنۍ۔ کانٛہہ ؤنۍ تٔمِس، "ژٕ چھَکھ بٔڑ مُفکِر"، کانٛہہ ؤنۍ تٔمِس، "ژٕ چھَکھ بٔڑ عٲلِم"، کانٛہہ ؤنۍ تٔمِس، "ژےٚ ہسا، ژےٚ شوٗبی پرستش تہِ کَرٕنۍ۔" بھگوان بنٲوِتھ، مےٚ نسا گژھِ اَمہِ سۭتۍ کِہیٖنۍ۔ گوٚو، سۄ ٲس گۄڈَے بٔڑ۔ تٔمِس ٲس پتہ، مےٚ ؤنۍتن بادشاہ بوٚڑ، مےٚ ؤنۍتن دربٲرۍ بوٚڑ، مےٚ ؤنۍتن سنسکرت عٲلِم بوٚڑ، یا مت ؤنۍتن، بہٕ چھَس پانہٕ بٔڑ، بہٕ چھَس بٔڑ۔ لہذا کیٛازِ دِمہٕ نہٕ تَتھ ماجہِ زیٚوِ منٛز زبان؟ یَتھ زَن ووٚنمُت چھُ کرشن جیوٗ رازدانن، یہِ ہسا چھو تۄہہِ دیوی ہٕنٛز زبان۔ دیوی چھو أتھۍ منٛز کَتھٕ کران۔ یہِ چھِ بٔڑ کَتھ سانہِ خٲطرٕ۔ مہجورن دوٚپ کہِ ہے، یِہوٚے زبان ہسا چھو تۄہہِ۔ بُلبُلن دوٚپ گُلس، حُسُن چھی پوٗر، کیٛاہ وَنے زٮ۪و چھے نہٕ، سُے چھُے قصوٗر، بے زبان چھِ نہٕ زِندٕ روزان۔ گۄڈٕ ووٚن کرشن جیوٗ رازدانن، یہِ چھو دیوی ہٕنٛز زبان۔ پَتہٕ ووٚن مہجوٗرن اَسہِ۔ تہٕ لَلہِ ووٚن اَمہِ برونٛٹھ، یہِ ہسا چھُ عظمت تُہٕنٛز۔ ہاں، وۄنۍ ییٚمہِ ساتہٕ تُہۍ چھِو وَنان، اَمہِ ساتہٕ سۄ ٲس سنسکرت، یۄس ٲس سرکٲرۍ زبان، تہٕ پرٛٮ۪تھ ایوانَس منٛز ٲس بولنہٕ یِوان سرکٲرۍ زبان۔ اَتٮ۪تھ اَمہِ ساتہٕ ٲسا کٲشِر زبانہِ ہُنٛد وجوٗد؟ کٲشِر زبانہِ ہُنٛد وجوٗد چھُ اوسمُت تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ کٲشُر قوم آو۔ 5000 ؤری چھِ أسۍ گواہ، شٲہِد کٲشِر زبٲنۍ۔ مگر پَزر چھُ یہِ کہِ کٲشِر زبان یۄس ٲس، یہِ ٲس گال کھاتَس گٔمٕژ، اَتھ ٲس نہٕ سرکٲرۍ سرپرستی کینٛہہ۔ تَمہِ ساتہٕ تہِ ٲسۍ لوٗکھ بولان کٲشُر، کیٛازِ اگر تُہۍ توٲریٖخ پٔرِو، اوتار کرشن رہبرن چھُ واضح لیوٗکھمُت کہِ تَمہِ ساتہٕ ہسا ٲس پرٛانہِ دورس منٛز 2000 ؤری برونٛٹھ، 2500 ؤری برونٛٹھ ٲسۍ کٲشِر پٲٹھۍ شٲعری کران۔ یا باقٕے تٲریٖخ چھِ لیکھان أسۍ، چھُم پتہٕ چھِ موٗجوٗد اَسہِ۔ مگر زبان ٲس عام لُکھ بولان، عٲلِم ٲسۍ نہٕ بولان کینٛہہ، عٲلمن اوس ہتک گژھان۔ توے چھُکھ ووٚنمُت، ہے، مۄغل ڈٔچِتھ گژھِ فارسی بولُن۔ اچھا، اَتھ چھُ پس منظر۔ آ، یعنی ییٚمہِ ساتہٕ أسۍ پتہٕ، أسۍ ٲسۍ بولان فٲشنس منٛز۔ بیٛاکھ کتھ ونہو کہِ أسۍ چھِنہ آز ونان پرٛٮ۪تھ کانٛہہ کتھ کرنہٕ وِزِ، تیٚلہِ ونے کٲشِر پٲٹھۍ۔ یعنی مےٚ اوس نہٕ پوٗرٕ فُل ایکسپریشن اوس نہٕ مےٚ وۄپر زبٲنۍ منٛز کِہیٖنۍ۔ ٹھیٖک۔ پتہٕ ییٚلہِ مےٚ ژےٚ آسی کتھ تارٕنۍ فِکرِ، ہے، آز تہِ ونان، ہے، کٲشِر پٲٹھۍ گوٚو یہِ۔ گوٚو لل چھِ تیٖژاہ بٔڑ شخص، توے چھِ آز یہِ وُنِس تامَتھ 1400، 700 ؤرین کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز، ییٚلہِ ماجہِ زٮ۪و ورتٲو۔ تَمہِ دۄہُک سنسکرت عٲلِم زانوکھ نہٕ أسۍ کٕہٕنۍ۔ عام پٲٹھۍ چھُ یِوان وننہٕ، للہٕ دٮ۪د، للہٕ عارفہ تہٕ للہٕ موج۔ مگر بیٛاکھ کتھ چھِ أمِس سۭتۍ ونان، للہٕ مٔژ۔ یۄس ٲس مٔژ، گاہے چھِ ونن وٲلۍ ونان، لیکھن وٲلۍ ونان، ننٛگہٕ مٔژ۔ اگر کانٛہہ مٔژ آسہِ، ننٛگہٕ مٔژ آسہِ، سُہ ہیٚکیٛاہ بوٚڑ شٲعر، بوٚڑ وٕچھِو، فلسفی؟ توے چھُ اتھ متعلق چھُ بوٚڑ سوال۔ مٔژ چھنہٕ یہِ تتھ معنیَس منٛز کینٛہہ۔ اچھا۔ ییٚتہِ چھِ أسۍ ونان، اگر تُہۍ وٕچھِو، میٲنِس لۄکچارس منٛز آسہٕ کینٛہہ زنان فقیٖر تہِ۔ تِمن ٲسۍ ونان أسۍ مٔژ۔ مٔژ ہسا آیہِ اورٕ۔ تہٕ نہ، مٔژ چھِ زٕ قٕسم۔ اکھ گوٚو ہُہ مٔژ یۄس نہ خۄدا نخواستہ أمِس آسہِ دٮ۪ماغ آسہِ کم۔ بیٛاکھ گوٚو سۄ مٔژ یۄس روحٲنی طور عظمت آسہِ، موٚت یَتھ أسۍ ونان چھِ۔ چھِنہ أسۍ ونان، موٚت ہسا۔ سُلہٕ موٚت ٲسۍ ونان۔ یہِ چھُ موٚت۔ یہِ چھُ، مطلب، یہِ چھُ ییٚمہِ دُنیا نِش بالا کتھ تام بدل دُنیاہس منٛز۔ لل چھُ سُے مٔژ ٹایٹل۔ اچھا، لل چھِ سُے عشقہٕ مٔژ۔ عشقہٕ مٔژ، عظمتٕچ مٔژ، روحٲنی مٔژ، تفکرٕچ مٔژ، فکری طور بٔڑ شخص، ییٚمِس نہٕ پتہٕ، ییٚمِس تیٖتۍ علم منٛز ٲسۍ، پانس وجوٗدس منٛز ٲسۍ، ییٚمِس تیوٗت روحٲنی، یِم زن ذِکر تہٕ فِکرِ وجوٗد منٛز ٲسۍ۔ یہِ پننِس سوال چھُ وجوٗدس مےٚ اَمہِ موٗجوٗب وَنُن، چوٗنٛکہِ اَسہِ ووت یہِ پروگرام، سلسلہٕ وار پروگرام چلان۔ مےٚ دوٚپ، اَسہِ کٔر اَتھ پٮ۪ٹھ اوترٕ تہِ کَتھ، مگر کٲنٛسہِ ما آسہِ وٕنکیٚنسٕے ٹی وی ترٛوومُت، سُہ بوزِ ٲخٕر کار مٔژ کیٛاہ چھِ۔ بِلکُل، وَنان۔ بیٚیہِ چھَنہٕ یہِ ننٛگہٕ مَتُن گوٚو نہٕ کہِ خۄدا نخواستہ یہِ ہسا ٲس کانٛہہ مجذوٗب، یہِ ٲس ننٛگَے نژان، پَتہٕ اوس نہٕ أمِس پَتہٕے۔ بہٕ چھُسو تۄہہِ وَنان کہِ مےٚ ووٚن گۄڈٕنِکِس پروگرامَس منٛز تہِ، ییٖژ گرٛیٹ لیڈی چھَنہٕ اَسہِ دُگِنۍ پٲدٕ کٔرمٕژ کانٛہہ۔ ییٖژ للہٕ موج۔ ییٖژ للہٕ موج۔ لہذا ہیٚکہِ یہِ اگر ننٛگَے تہِ آسہِ ہے، مگر أمِس اوس فِکری وجوٗد اوس أمِس، أمۍ چھُ ووٚنمُت، پننِس أکِس مِصرَس منٛز چھُ أمۍ ووٚنمُت، گگنہٕ برٛمہٕ ووٚن۔ یُس ہسا میون پرواز چھُ، یہِ ہسا چھُ گگنو ہیوٚر، آسمانو ہیوٚر، میانہِ فِکرِ ہُنٛد پرواز۔ یہِ چھُ لل پننِس واقعس پانہٕ وَنان، سونٛچُک پرواز۔ یُس میون پرواز چھُ، یہِ ہسا چھُ فِکری پرواز، فِکری پرواز۔ روحٲنی پرواز، فِکری۔ یہِ چھُ گگنو ہیوٚر، آسمانو ہیوٚر، شِنیا ہیوٚر۔ تہٕ تَتھ چھِ تٔمۍ ووٚن کوٚرمُت ناو، میٹافر، استعارٕ، ژٮ۪تھ تہٕ تۄرگ۔ ژٮ۪تھ گوٚو سونٛچ، تۄرگ گوٚو گُر کٲشِر پٲٹھۍ۔ یعنی یہِ چھِ وَنان، مےٚ ہسا اوس سونٛچُک گُر اوس مےٚ تیوٗت یُس وُپھان اوس آسمٲنۍ۔ یعنی میانہِ سونٛچُک تفکر یُس اوس، سُہ اوس واریاہ پرواز تھوٚد۔ لہذا چھِ یہِ اکھ مُفکر، بٔڑ مُفکر اَسہِ، مگر گۄڈٕ چھِ یہِ شٲعر۔ کیازِ اگر أسۍ أمِس گنٛڈو فلسفہٕ، تیٚلہِ راوو أسۍ۔ تہٕ یۄس یہِ أمۍ سٕنٛز شٲعری چھےٚ نا، مطلب، کم چھِ یہِ۔ مُمکِن یہِ رٲمٕژ تہِ ما آسہِ، مگر شٲعرانہٕ عظمتس منٛز ییٚمہِ ساتہٕ أسۍ کتھ کرو، تیٚلہِ چھُنہٕ اَسہِ وٕنکیٚنس تہِ للہِ ہُنٛد دوٚیِم جورٕ میلان کینٛہہ۔ یعنی تیٚلہِ چھِ سرس وٕنہِ تہِ لل موج۔ لل۔ أمِس چھُ اَکُے شخص مدِ مُقابل، سُہ گوٚو شیخ العالم۔ تہٕ سۄ کرو بیٚیہِ ساتہٕ کتھ، مگر للہِ ہُنٛد یُس تۄہہِ ووٚنوُ ٲدۍ کہِ أمِس یِم استعارٕ چھِ، علامت چھِ، تِم چھِ فکری طور تہٕ شاعرانہٕ طور تہٕ لسٲنی اعتبارٕ تیٖتۍ طاقتور زِ أکِس مصرعس منٛز یِہنٛدِس، أکِس لفظس منٛز یِہنٛدِس، أکِس میٹافرس منٛز یِہنٛدِس چھُ اکھ دُنیا پوشیدٕ۔ یہِ چھُ اکھ وزن۔ یہِ چھُ وزن۔ یہِ چھُ أکِس، ژور مصرٕ چھُنہ، ژورن مصرعن منٛز چھِ یہِ ژور دُنیا انان برونٛٹھ کُن، ژور شبیہ انان برونٛٹھ کُن، ژور پیکر انان برونٛٹھ کُن۔ اتھ چھِ عقلہِ ہٕنٛز ضروٗرت۔ بیٚیہِ چھِ بیٛاکھ کتھ، پتہٕ چھُ یہِ اکوے پیکر بنان۔ بیٛاکھ کتھ چھِ أمۍ سٕنٛز یۄس زن بٔڑ کتھ چھِ کہِ أمِس چھُنہٕ ہواہس منٛز شعر ووٚنمُت کینٛہہ، زبان چھَنہٕ أمۍ خرچٲومٕژ ہواہس منٛز کینٛہہ۔ للہٕ موج أہنٛدۍ یِم واکھ چھِ، یِم چھِنہٕ عام فہم واکھ کینٛہہ، تِکیٛازِ یوٚتانۍ عام اِنسان چھُ پران، سُہ چھُنہٕ ہٮ۪کان یِم سمجھِتھ کِہیٖنۍ۔ تُہۍ چھِو پرٛوفیسر، تُہۍ چھِو یِمن واکھن ہٮ۪کان وضاحت کٔرِتھ۔ پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ آیہِ وضاحت کران، مگر یہِ تہِ وَنو اَمہِ پتہٕ، للہِ ییٚلہِ کانٛہہ واکھ ووٚن تہٕ تُہُنٛد کیٛاہ آسہِ ہے تَمہِ ساتہٕ خیال۔ بہٕ چھُس تۄہہِ نِش یژھان زانُن، یُس یِہُنٛد وسیع اکھ یہِ علمی، ادبی، مطلب، خاص کر زبان یِہٕنٛز ٲس، یہِ کۭژاہ ٲس تھدِ پایہِ؟ مےٚ ووٚنوٕ تۄہہِ کہِ لل ہسا چھِ زبٲنۍ سۭتی عظیٖم، میٹافرو سۭتۍ عظیٖم، استعارو سۭتۍ عظیٖم، علامژو سۭتۍ عظیٖم۔ مگر اکھ اہم کتھ یُس مےٚ ہیٚژاو تۄہہِ وَنٕنۍ، سۄ گوٚو یہِ کہِ لل ٲس نہٕ ہواہس منٛز زبان ورتاوان کینٛہہ۔ وٕچھِو کیٛازِ؟ أمِس ٲس کتھ تارٕنۍ تۄہہِ فِکرِ، مےٚ فِکرِ۔ یہِ ٲس تمہِ وقتُک یُس اَسہِ تمدُنی میراث اوس، تمہِ ساتہٕ۔ سون ٹریڈِشن اوس، سون کلچر اوس، سون ثقافت ٲس، یہِ ٲس تمہِ منٛزٕ تتھ سۭتۍ جوڑان سٲنِس اتھ پننِس اتھ واکس، پننِس روحٲنی تجرُبس۔ تیٚلے ترِ تۄہہِ فِکرِ۔ صحیح۔ مطلب، أمۍ چھُ ووٚنمُت یِہوٚے، آمہِ پن سوٚدرس نایہِ چھِ، أمۍ چھُ ناو کوٚرمُت استعمال۔ أسۍ چھِ ناوٕ تار از تہِ دِوان، مےٚ چھُ تیُتھ یہِ تران فِکرِ، مےٚ کیٛاہ چھُ وَنُن۔ أمۍ چھُ ووٚنمُت، آیس وتے، گٔیس نہٕ وتے، سمن سۄتھے لوٗسُم دۄہ۔ چندس وٕچھام ہار نہٕ اتے، اتھ ناوِ تارس دِم کیٛاہ بو۔ وٕچھ، کۭژاہ بٔڑ کتھ چھِ یہِ۔ مگر یہِ چھُنہٕ پننِس ثقافتس سۭتۍ رلومُت، پننِس تہذیٖبس سۭتۍ رلومُت، پننِس کٲشرِس سونچس سۭتۍ۔ یہِ حظ چھِ شٲعر سٕنٛز بجر آسان کہِ سُہ گژھِ کُنہِ تجرُبس پننٮ۪ن موٗلن سۭتۍ رلاوُن۔ اگر نہٕ شٲعر موٗلن سۭتۍ جوٗڑِتھ آسہِ، پننہِ قومس، پننِس تہذیٖبس، پننِس تمدُنس، یہِ چھِ ونان سٮ۪من سوٚتھ۔ سوٚتھ گٔے یِم دٔریاوس زٕ بٔٹھۍ آسان، کِنارٕ۔ کہِ بہٕ ہسا ییٚمہِ وتہِ آیس، مےٚ پزِ ہا تَمی وتہِ واپس گژھُن۔ مگر تہِ نہ سا گوٚو نہٕ کینٛہہ۔ تہِ گوٚو نہٕ کینٛہہ۔ بہٕ ڈٲجِس ییٚمہِ دُنیاہن، مارمٔتۍ ڈٲجِس بہٕ۔ پتہٕ کیٛاہ گوٚو؟ مےٚ ہسا لوٗس سۄتھِ دۄہ، اَڑٕ منٛز باغ سۄتھِ۔ منٛز باغ۔ اگر تُہۍ سۄتھٮ۪ن دۄن منٛز وٕچھان چھِو، تَتھ چھِ أسۍ وَنان کٔدٕل، تَتھ چھِ أسۍ سوٗم وَنان۔ أمۍ چھُ سُہ استعمال کوٚرمُت۔ تہٕ مےٚ اوس اَپور تَرُن۔ کیٛازِ دوٚیمِس دُنیاہَس خٲطرٕ گژھِ آسُن ژےٚ کانٛہہ زادِ راہ۔ برابر، ییٚلہِ اَدٕ واتہِ اِنسان مٔنٛزلَس۔ مےٚ ہسا وٕچھو، چندس وٕچھام، اَتہِ چھُنہٕ ہار، کھٔنٛڈ ہار چھَنہٕ کینٛہہ۔ ہار نہٕ اَتہِ، کھٔنٛڈ ہار چھُنہٕ ہُہ ہار کینٛہہ۔ لاگُن کیُتھ ہار چھُ، کھٔنٛڈ ہار۔ بٔے ناوِ تارس دِم کیٛاہ؟ ییٚلہِ بہٕ روزِ محشرس منٛز کھڑا گژھٕ، تتہِ پرٛژھنم، ژےٚ کیٛاہ چھُے زادِ راہ؟ سۭتۍ کیٛاہ چھُے؟ اَتٮ۪تھ چھُنا اُہُنٛد اِشارٕ عملہِ کُن۔ یہِ چھُ عملہِ کُن، لٲزمن عملہِ کُن، عبادتس کُن، یعنی یہِ چھِ سانہِ باپتھ۔ سۄ ٲس پنٕنۍ عظمت۔ سۄ چھِ ونان کہِ ہے، ییٚمہِ وتہِ ژٕ آکھ، تَمے وتہِ گژھ واپس۔ یعنی یُس یہِ دُنیا چھُ، یہِ چھُ موہ زال چھُ ووٚنمُت أمۍ یَتھ۔ لنگر چھُ زال، یہِ چھُ زالس منٛز ژےٚ وونان۔ توے چھُ تٔمۍ ووٚنمُت، دوٚپُن، گاٹُلا اکھ وُچھُم بۄچھِ بۄچھِ کران۔ گاٹُلا اکھ وُچھُم بۄچھِ بۄچھِ کران۔ یُس گاٹُل چھُ، وُچھ دُنیاہَس منٛز کیٛاہ ووٚن تٔمۍ، تٔمِس پننِس زمانَس مُتعلِق، تٔمۍ ہیوٚر زمانَس۔ یہِ ہسا وُچھ أمِس دانا چھُ، گاٹُل چھُ، وایِز چھُ، سُہ وُچھُم بۄچھِ بۄچھِ کران، تٔمِس نہٕ بَتَے۔ پَن زَن ہران پُہنہِ واوٕ لٔہے، تٔمِس چھُ تی گژھان، یہِ ہردٕ پَن کِس زَزرِ پَنَس گژھان۔ پَتہٕ چھُ ؤسۍ ؤسۍ واوٕ گرٛاے آے تہٕ پیوٚو پَتھر۔ نٮ۪شہِ بوٚد، نٮ۪شہِ بوٚد گوٚو ظٲلِم، چھُ آز تہِ سپدان۔ نٮ۪شہِ بوٚد آز وُچھُم وازَس ماران، سُہ وُچھُم دِنہٕ وٲلۍ سٕے ماران۔ یُس دِنہٕ وول چھُنہ، سُہ چھُ أمۍ سٕے خَش کران، بٲگراون وٲلۍ سٕے خَش۔ تَنہٕ لَل چھَس تھاران یا پرٛاران، ژھٮ۪نم ما پرٛاہ، پرٛاہ گوٚو تصرُف۔ یعنی مےٚ منٛز چھُ یہِ خوف أنٛدرٕ طٲری، خۄدایہِ، یہِ دُنیا چھُکھ بنوومُت تہٕ ییٚمِکۍ لوٗکھ کیٛاہ لوٗکھ چھِ۔ یِم چھِ لوٗکن پٮ۪ٹھ بے عزتی پننِس زمانس منٛز، پننِس زمانٕچ عکٲسی کران۔ تہٕ سُے زمانہٕ چھُ وٕنکیٚنس اَسہِ باسان۔ تہٕ لہذا چھُ لل یُس اَسہِ سماجس منٛز، أمِس کٔرِو تُہۍ، یہِ ہسا چھِ سانہِ سماجٕچ باحٮ۪س فرد ٲسمٕژ، حٮ۪سہٕ ہُشار فرد ٲسمٕژ۔ بے شک، اتھ منٛز چھُنہٕ شک کِہیٖنۍ۔ توے چھِ أمۍ لینٛگویج تہِ ورتٲومٕژ گرم، أمۍ چھِ لفظ گٔرمٕتۍ، أمۍ چھِ استعارٕ گٔرمٕتۍ، أمۍ چھِنہٕ تِم وۄزُم استعارٕ ورتٲومٕتۍ یِم زن بیٚیہِ تھوٚد ہٮ۪کوکھ تُلِتھ، قرضہٕ ہٮ۪کوکھ دِتھ۔ تہِ چھُنہٕ سوالٕے سپدان پٲدٕ۔ بیٛاکھ کتھ ؤنِو تُہۍ، از تامَتھ ہیوٚک نہٕ للہِ ہُنٛد، اکھ گوٚو أمۍ سُنٛد بجر ہیوٚک نہٕ پرٛٲوِتھ کٲنٛسہِ، مگر یہِ صنف تہِ ہیٚچ نہٕ پزنہٕ پٲٹھۍ ورتٲوِتھ کینٛہہ۔ حالانکہ ورتاوان چھِ کینٛہہ شخص چھِ اَسہِ۔ مگر تیوٗت نہٕ یہِ آسُن گوٚژھ۔ نہ حظ، یُس زن اتھ واقعس منٛز یۄس أمۍ گۄڈے اتھ عظمت بخشمٕژ چھےٚ، یعنی تخلیقی بجر، تخلیقی عظمت، سۄ تخلیقی بجر چھِنہٕ أسۍ منٛز ہٮ۪کان أسۍ دُبارٕ واپس أنِتھ کینٛہہ۔ توے چھُس بہٕ ونان بار بار، یِم زن للہِ پٮ۪ٹھ لیکھان چھِ، أڑۍ چھِ ونان أسۍ ہسا کرون لل رِوِزِٹ۔ مگر کٔمِس شخصس کران رِوِزِٹ؟ تٔمِس ہا ییٚمِس نہٕ اَسہِ وٕنہِ مُقابلے چھُ، تٔمِس ہا ییٚمہِ تہِ ووٚن، یَتھ نہٕ اَسہِ وٕنہِ تفسیٖرے گژھان چھُ، یَتھ نہٕ اَسہِ وٕنہِ تٲویٖلٕے ہٮ۪کان چھِ کٔرِتھ، یَتھ عظمتس منٛز نہٕ أسۍ واتنہٕ، یَتھ أمۍ ووٚن موٗڈٕ۔ تٔمۍ ووٚن کہِ ہے، مےٚ ہسا تٔج نہٕ موٗڈن کانٛہہ فِکرِ تٔرِتھ کِہیٖنۍ۔ پننہِ عظمتٕچ تٔمِس چھُ اوسمُت أنٛدرۍ نہ سُہ، یُتھ أسۍ وَنو سُہ نہ سُہ ہے، مطلب، پننہِ جایہِ غم تہِ۔ کہِ ہے خبر، حالانکہ، مطلب، یُس بہٕ تارٕ ہا أمِس کَتھ، تٔمِس چھَنہٕ فِکری تَران کَتھ۔ لہذا چھِ لل یۄس چھِ، لل ٲس، بہٕ چھُس وَنان کہِ أمِس ہسا اوس لفظٕ خزانہٕ چھُ، لفظٕ راش، شبدٕ راش، یۄس أمِس کۄنٛزٕ بردار۔ وٕچھتو، یُس أسۍ لل، مطلب، اَتھ منٛز چھَنہٕ وۄنۍ زٕ راے کِہیٖنۍ کہِ لل چھِ عظیٖم شخصیت، عظیٖم شٲعر تہٕ عظیٖم فلسفی۔ یُس للہِ ہُنٛد، ییٚمہِ ساتہٕ یِمن ہُتہِ مالِنۍ گرس منٛز، اَتہِ وٲری گرس منٛز حالات کیٛاہ گٔے، کیٛاہ نہٕ گٔے، پتہٕ روٗز لل تنہا۔ تہٕ اُہُنٛد مِزاز کیٛاہ روٗد؟ وٕچھِو، مِزاز ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ، مِزاز روٗد شٲعرانہٕ مِزاز، اَمہِ علمُک مِزاز، تفکرُک مِزاج۔ کیٛازِ وۄتھ بیٹھ کیٛاہ روٗز، مطلب؟ یہِ میٖر سید حسینِ سِمنانی سٕنٛدِس دربارس منٛز۔ تَتہِ یِم تَمہِ ساتہٕ یِم علمی بحث ٲس گژھان، یہِ ٲس شریٖک تِمن بحثن منٛز آسان۔ أمِس روٗد تعلُق روٗد أمِس شیخ العالم سٕنٛدِس خاندانس سۭتۍ، تٔمِس بنے پتہٕ موج یہِ۔ تہٕ وۄتھ بیٹھ روٗز أمِس عٲلمن سۭتۍ۔ أمِس روٗز نہٕ عام لُکن سۭتۍ وۄتھ بیٹھ کینٛہہ۔ ہاں، پتہٕ چھُ کُنہِ ساتہٕ آسہِ ہا کُن گژھان، تتھ منٛز کیٛاہ، اِنسان چھُ کُن گژھٲنی، مگر أمۍ سُنٛد تفکرس کُس واتہِ ہے؟ تیٚلہِ ہٮ۪کوا أسۍ یہِ ؤنِتھ کہِ لل چھِ عٲلِم؟ لل چھِ بٔڑ عٲلِم۔ بہٕ چھُس تۄہہِ وَنان کہِ پننہِ دورٕچ ساروی کھۄتہٕ بٔڑ مُفکِر، پننہِ دورٕچ ساروی کھۄتہٕ بٔڑ عٲلِم، پننہِ دورٕچ ساروی کھۄتہٕ بٔڑ شٲعر، تہٕ از تامَتھ نہٕ للہِ ہٕنٛدِس عظمتس چھُنہٕ بیٛاکھ جورٕ اَسہِ کانٛہہ۔ یہِ چھُ عیان۔ یہِ چھُ عیان۔ تہٕ للہِ ہُنٛد اکھ واقعہ ؤنۍتو اَسہِ، تیُتھ واقعہ ؤنۍتو بوزن وٲلۍ یِم سون پروگرام وٕچھان چھِ، تاکہِ یِمن تام تہِ واتہِ ہے کتھ تہٕ بہٕ تہِ سپداو مُستفیٖد۔ وٕچھِو، أمۍ کِتھ کٔنۍ چھُ کوٚرمُت، مےٚ ووٚن نہ ثقافتس سۭتۍ کِتھ کٔنۍ چھُ جوڑان پننِس۔ دما دم کوٚرمَس دمن حالے۔ دما دم؟ دما دم کوٚرمَس دمن حالے۔ دمن حال چھو تۄہہِ یاد، اگر تۄہہِ لۄکچارس یاد آسِوٕ، ییٚلہِ کلاے گرٕ یِوان اوس، تٔمِس ٲس بستہٕ آسان سۄ کٹہٕ بستہٕ۔ اچھا، اچھا۔ پتہٕ اوس تتھ یِتھ کٔنۍ دِوان، یِتھ کٔنۍ دِوان۔ سُہ اوس پتہٕ ہُتہِ، سُہ اوس آسان سُہ نارٕ علاوٕ۔ ییٚتہِ اوس ہوا دِوان۔ توٚتَتھ اوس ہوا نیران۔ ہوا نیران۔ برابر۔ یہِ چھُ پننِس وجوٗدس دپان، مےٚ ہسا بنٲو یِہے بستہٕ۔ دمن حال بنٲو مےٚ پننِس وجوٗدس۔ دما دم کوٚرمَس دمن حالے، پرٛزنوم دیٖپ۔ ہُتہِ اوس نہ ہوا نیران، ژونٛگ۔ تتہِ اوس نہ نار، نار، برابر۔ وُپھان، یتھ منٛز أسۍ کلاے ٲسۍ کران۔ پرٛزنوم دیٖپ گوٚو ژونٛگ تہٕ ننییَم ذات۔ یعنی اَمی ژانٛگہِ سۭتۍ ننے مےٚ پنٕنۍ ذات۔ بہٕ کیٛاہ چھَس؟ أنٛدرِم گٹھُک رٔٹِتھ تہٕ وولُم۔ مےٚ ہسا یُس أنٛدرٕ کرٛہنیار اوس، لا یَتھ تُہۍ وَنان چھِو، نفی یَتھ تُہۍ وَنان چھِو، پننہِ صوٗفیانہٕ زبٲنۍ منٛز، پننہِ شٲعرانہٕ زبٲنۍ منٛز کوٚروٕ تۄہہِ یَتھ لا ناو، حالانکہ اَتھ چھُ لَلہِ کوٚرمُت ناو کینٛہہ نہٕ۔ یُس لا چھُ اَسہِ تصوفَس منٛز، یُس اَسہِ نفی چھُ، اَتھ چھُ کینٛہہ نہٕ۔ أنٛدرِم گٹُک رٔٹِتھ تہٕ وولُم، ژٔٹِتھ دیُتمَس تٔتی چاکھ۔ یعنی مےٚ ہسا کوٚر پننِس انہِ گٔٹِس پانے چاکھ، زن تہٕ کوٚرُم پھٮ۪رنَس چاکھ۔ تہٕ یہِ چھِ أمۍ سٕنٛدِ شٲعرانہٕ عظمتٕچ دٔلیٖل۔ گوٚو، یہِ چھِ پننِس شعرس پننِس تہذیٖبس سۭتۍ جوڑان، پننِس لُکن سۭتۍ جوڑان، پننِس کٔشیٖرِ سۭتۍ جوڑان، تہٕ پتہٕ چھِس اکھ دِوان آفٲقی تھزر۔ سۄ چھِ أمۍ سُنٛد بجر۔ اچھا، یہِ للہٕ موج کتہِ ہٮ۪کون أسۍ ژھٲرِتھ تہٕ گٲرِتھ؟ وٕچھ حظ، یہِ چھُ عیان، یہِ چھُ سٮ۪ٹھاہ کمن لُکن پتہ۔ تۄہہِ تہِ چھا پتہ، مےٚ چھَنہٕ خبر کہِ یُس أمۍ سُنٛد مقبرٕ چھُ، سُہ چھُ بالکل ویجبیارِ یۄس جامع مسجد چھےٚ، تَتھ جامع مسجد کِس آنٛگنَس منٛز۔ بابا نصیب الدین غازی سُنٛد یُس آستانہِ عالیہ چھُ، تَہنٛدِس آستان برٛونٛہہ کَنہِ چھُ للہٕ ماجہِ 700 ؤرین ہُنٛد آستان۔ تَتھ چھُ تٔتھۍ زبٲنۍ منٛز، تَمہِ دۄہٕچ زبٲنۍ منٛز للہِ ہُنٛد زاسان لیکھِتھ، تٲریٖخ سان لیکھِتھ۔ دوٚیِم، تَتہِ چھُ آستانہِ عالیہ للہِ ہُنٛد ویجبیارِ۔ تہٕ تَتہِ چھِ آز راتھ دۄہ سپدان ختمِ معجزات۔ لہذا اگر تُہۍ ژھانٛڈٕنۍ آسہِ پنٕنۍ موج کٲشرٮ۪ن، تِم ہیٚکن اَتھ توٚت گٔژھِتھ۔ یجبیارِ بازرٕ اندر، بہٕ چھُس اوٚت ووتمُت اَتھ آستانہِ شریٖفَس، مگر وٕچھُن چھُ کہِ یُس لل چھےٚ، تیٚلہِ چھا یہِ چھا یِمن سۭتۍ تہِ ہم کلام کُنہِ ساتہٕ سپدمٕژ؟ لٲزمن آسہِ نہ بابا یِمن، نصیب نہ حظ، الدین۔ بابا نصیب الدین ٲسۍ 16مہِ صدی منٛز۔ اچھا۔ نہ، اَتھ چھُ اکھ بیٛاکھ سوال ووٚتھ اَتنَس کہِ محققو چھُ لیوٗکھمُت، تٔمۍ سُنٛد وٲرِو چھُنہٕ وٕچھمُت کٲنٛسہِ کَتہِ چھُ۔ مگر اگر تُہۍ وٕنکیٚنَس ویٚجبیور گٔژھِو، عام لُکھ یِم وَنان چھِ، بلکہِ ووٚن مےٚ اَکہِ ساتہٕ ییٚلہِ بہٕ گوس للہِ ہِنٛدِس آستان شریٖفَس پٮ۪ٹھ، تَتہِ ووٚن مےٚ أکۍ شخصن کہِ أمِس چھُ وٲرِو ییٚتھۍ اوسمُت۔ سُہ ہسا چھِ وٕنہِ تہِ سۄ لب موٗجوٗد، یۄس أمِس وٲرٮ۪ن ہٕنٛز بَڑٕ گرٕچ اَتہِ ٲس۔ یجبیٲرِس منٛز۔ یس۔ یعنی یہِ ہسا ٲس پانَس یہِ پامپرٕچ، پدمان پورِچ۔ تہٕ أمِس اوس وٲرِو اوس أمِس ویٚجبیارِ۔ مُمکِن چھُ یہِ آسہِ صحیح، کیٛازِ لُکن ہٕنٛز یُس فوک ٹیل چھےٚ نا آسان، لُکہٕ کَتھ، سۄ چھِ آسان بَڑٕ اہم، تَتھ چھُ آسان تٲریٖخَس سۭتۍ واٹھ۔ تہٕ وۄنۍ گوٚو أمِس مرنَس پٮ۪ٹھ چھُ بیٛاکھ اَسہِ یہِ کَتھ، یہِ تہِ وَنو لاسٹَس پٮ۪ٹھ کہِ ہے، أمۍ ہسا تھٲے تَمہِ ساتہٕ ٹاکٮ۪ن دۄن منٛز زٕ ٹٲکۍ أنۍ لل دٮ۪دِ۔ اَکھ ٹوک تھوٚوُن پنٛنٮ۪ن کھۄرَن تَل تہٕ اَتھ منٛز بیٖٹھ، پٮ۪ٹھٕ تھوٚوُن بیٛاکھ ٹوک۔ تہٕ کَلَس پٮ۪ٹھ۔ یس۔ اَتھ منٛز ویپیو، مۄژیو اَکھ آبہٕ قطرٕ۔ تَمہِ منٛز کوٚر اَکھ حِصہٕ کوٚر لُکو دفن، بیٛاکھ حِصہٕ کوٚر لُکو، یہِ ہسا یہِ، تِمو نیوٗ آورِنۍ پٮ۪ٹھ یہِ۔ یعنی أسۍ ٲسۍ دۄنوَے دٔرۍ مانان، أمِس ٲسۍ بَٹہٕ تہِ مانان، أمِس ٲسۍ مُسلمان تہِ مانان۔ مُسلمانو بنووُس آستان، ہُمو بنووُس آورے۔ تُہُنٛد کرو شُکریہ۔ تہٕ کَتھ چھِ آسان، بہرحال، ییٚلہِ کَتھ کرو، یہِ وٮ۪ژھناوٕنۍ تہٕ یہِ واتناوٕنۍ۔ یِژٕے یٲژ کَتھ چھَنہٕ کینٛہہ، بلکہِ یۄس اَسہِ لَلہِ ہٕنٛز کَتھ ییٚتٮ۪تھ کٔر، بوزَن والٮ۪ن نِش تھاوو یہِ اُمید، یہِ توقع کہِ تِم کرن اَتھ پٮ۪ٹھ عمل، تِم وٕچھن لَل کیٛاہ چھےٚ۔ وۄنۍ اوس اکھ اہم سوال پوٚتُس کہِ لَل کَتہِ ژھارون؟ تَتھ ووٚنوٕ تۄہہِ کہِ ییٚچھبیرِس اندر ہیٚکہِ کانٛہہ تہِ گٔژھِتھ، تَتہِ چھُ تِہُنٛد آستان وٕنکیٚنَس تہِ۔ بِلکُل۔ بہرحال، شُکریہ کرو تُہُنٛد، بوزَن والٮ۪ن ہُنٛد کرو شُکریہ، تہٕ اُمید تھاوو یہِ گُلِستان نیوٕز یُس یہِ پروگرام پکناوان چھِ، سلسلہٕ وار پروگرام، اتھ منٛز چھُ اسہِ کانٛہہ تہِ شخصیت، مگر سۄ شخصیت ییٚمۍ علمس، ادبس رٲچھ راوٹھ آسہِ کٔرمٕژ، اوے چھُ یتھ پروگرامس اسہِ تھوٚومُت ناو قداوار۔ تہٕ اُمید تھاوو وٕچھن والٮ۪ن آسہِ سون پروگرام ٹارِ کھسان، تہٕ انشاءاللہ تِم تہِ روزن اسہِ سۭتۍ، أسۍ تہِ روزو تِمن سۭتۍ، تہٕ أسۍ روزو تِمن سۭتۍ مزید پروگرام انان، بیٚیہِ مزید بجن شخصیاتن، یِم عظیٖم انسان آسن، تِہنٛز کتھ واتناوو أسۍ تِمن تام، تِہنٛز زان واتناوو أسۍ تِمن تام۔ تہٕ وٕنکیٚنس چھِ گٔر ونان رۄخصتُک وقت چھُ، تہٕ أسۍ ہٮ۪مو اجازت تۄہہِ تہِ تہٕ وٕچھن والٮ۪ن تہِ۔ اللہ نگہبان۔